اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class fifth, subject Kashmiri, date کیٛاہ سا چھُ گوٚبرو؟ 28/9/2020۔ ٹاپک چھُ کٲشرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو۔ یِم گژھن تھاوٕنۍ ذہنس منٛز، بیٚیہِ چھِ اتھ انگریزی رٮ۪تن ہٕنٛدۍ ناو تہِ۔ بہرحال، کٲشِر ناو گژھن، کیونکہ أسۍ چھِ کٲشِرۍ، اَسہِ گژھِ ناو آسُن یاد۔ انگریزی چھُ اَسہِ یادٕے۔ گۄڈنیُک چِتھٕر، چِتھٕر چھُ کٲشُر رٮ۪تھ، وارٕ تھٲیزیو خیال، چِتھٕر۔ اَمہِ سیوٚد یِوان چھُ اَمیُک ؤری، مطلب، اَمیُک مطلب گوٚو، اَمہِ سیوٚد چِتھٕر رٮ۪تھ آسان چھُ جنؤری۔ وَیَک آسان چھُ فروری، زیٹھ آسان چھُ مارٕچ، ہار آسان چھُ اپریل، ساوَن آسان چھُ مئی، بٲدرت آسان چھُ جوٗن، آشتِک آسان چھُ جُلائی، کارتِک آسان چھُ اگست۔ سمجھ چھُوا یِوان؟ شاباش۔ مۄنٛجہِ ہور آسان کیٛاہ سا چھُ اَمہِ انگریزی گوٚو ستمبر۔ پوہ گوٚو کشمیری، انگریزی گوٚوس اکتوبر۔ ماگ، اتھ گوٚو نومبر۔ پھگن، اتھ گوٚو دسمبر۔ یِمے چھِ رٮ۪تھ، یِم گژھن یاد۔